ودمی، یا چھُ میون خوٗنِ مُبارک۔ کُنہِ جایہِ فرماوُن هو کنفسی، یا چھُ میون جان، یا چھُ میون زُو۔ امام حسین علیہ الصلوۃ والسلام۔ کُنہِ جایہِ فرموو نبی لولاک تمہِ ساتہٕ ییٚلہِ أکۍ صحابین دعوت کٔر جناب محمد رسول اللہ۔ فرمونس، اے نبی، آز چھے میانہِ گرِ دعوت۔ نبی لولاکو تُل پنُن جگر، پنُن جسم، پنُن نفس، پنُن خوٗنِ مُبارک سۭتۍ امام حسین علیہ الصلوۃ والسلام۔ ییٚلہِ زن فرمووُن کُنہِ جایہِ حدیثس اندر، هو کجسمی، یہِ چھُ میون جسم مُبارک۔ کُنہِ جایہِ فرمووُن، هو کدمی، یہِ چھُ میون خوٗنِ مُبارک۔ کُنہِ جایہِ فرمووُن، هو کنفسی، یہِ چھُ میون زُو، امام حسین علیہ الصلوۃ والسلام۔ سمجھ یِوان؟ اوے دوٚپ شاعرن، دوٚپُن، آج قائم ہے دم قدم سے تیرے، اعلیٰ حضرت امام احمد رضا فاضل بریلوی علیہ رحمہ۔ دوٚپُن، آج قائم ہے دم قدم سے تیرے دین حق کی بنا محب رسول۔ دوٚپُن، ہے، بنا، آز ہسا چھُ بنا، بُنیاد بناوان کربلہٕ مٲدانس منٛز امام حسین بیٚیہِ اکہِ پھِرِ اسلامٕچ۔ چھُ سمجھ یِوان؟ یتھ عاشقن دوٚپ، دوٚپُن، بروز حشر ہم سب کا سہارا ابن حیدر ہے۔ حبیب رب عالم کا دلارا ابن حیدر ہے۔ عاشقو کٔر وضاحت پننٮ۪ن پننٮ۪ن لفظن اندر۔ أکۍ دوٚپ، آج قائم ہے دم قدم سے تیرے، امام احمد رضا فاضل بریلوی۔ دوٚپُن، دین حق کی بنا محب رسول۔ کٲنٛسہِ دوٚپ، حبیب رب عالم کا دلارا ابن حیدر ہے، بروز حشر ہم سب کا سہارا ابن حیدر ہے۔ یزیدی فوج کا جھنڈا تمہارا ہے، مبارک ہو۔ یُس دپان یزیدی فوجُک جھنڈٕ چھُ میون، یہِ تہِ اوس مُسلمان، نعوذ باللہ من غضب اللہ۔ یہِ چھا سمجھ یِوان؟ دوٚپُن، یزیدی فوج کا جھنڈا تمہارا ہے، مبارک ہو، ہمیں اتنا ہی کافی ہے، ہمارا ابن حیدر ہے۔ دوٚپُن، سانہِ خٲطرٕ چھُ یُتُے کٲفی، سون چھُ امام حسین علیہ الصلوۃ والسلام۔ تِکیٛازِ نبی لولاکو فرمووُکھ، هو کجسمی، یا چھُ میون جسم مُبارک، هو کدمی، یا چھُ میون خوٗنِ مُبارک، هو کنفسی، یا چھُ میون زُو، امام حسین علیہ الصلوۃ والسلام۔ اوے چھُس بہٕ عرض کران، ییٚلہِ اکہِ دۄہ أکۍ صحابین دعوت کٔر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، نبی لولاکو تُل پنُن حسین سۭتۍ۔ اما ییٚلہِ وٲتۍ اتھ جایہِ مقامس پٮ۪ٹھ ییٚتٮ۪ن دعوت ٲسٕکھ کٔرمٕژ، اما بٔڑۍ لٔگۍ بڑٮ۪ن سۭتۍ کلام کرنہِ۔ یہِ چھُ دعوتُک طریٖقہٕ میانیو جوانو۔ دعوتس منٛز چھُ بوٚڑ کران بٔڑِس سۭتۍ کلام، لۄکُٹ چھُ نیران لۄکٹِس سۭتۍ گِنٛدنہٕ خٲطرٕ، گپ شپ کرنہٕ خٲطرٕ۔ دپان امام حسین درٛاو لۄکٹٮ۪ن بچن سۭتۍ گِنٛدنہٕ خٲطرٕ۔ اما نبی لولاکن روٗد پانس تام محبتس عشقس امام حسینن ہٕنٛدِس۔ یکدم ووت نبی لولاک، تُلُکھ تشریف۔ اما یکدم گٔے گِنٛدنہٕ خٲطرٕ امام حسینس سۭتۍ۔ یہِ باسیو عجیٖب گرٕ وٲلِس، یہِ باسیو عجیٖب یِمن دعوت کرن والٮ۪ن۔ دوٚپُکھ، اما خبر چھا أمِس نبی لولاکس اوس بڑٮ۪ن سۭتۍ کرُن کلام، أمِس اوس بڑٮ۪ن سۭتۍ کرُن کلام، یہِ اوس بڑٮ۪ن ہُنٛد اعتبار۔ مگر یہِ نبی لولاکے ووت، أمۍ لوگ بچن سۭتۍ گِنٛدُن بچن ہٕنٛدۍ پٲٹھۍ۔ اما نبی لولاک کیٛازِ وٲتۍ؟ مگر نبی لولاک اوس زانن وول۔ فرمووُکھ، ہاں میانیو یارو، الحسین منی، وأنا من الحسين۔ یُس تُہۍ بچہِ چھُون وُچھان امام حسین، یہِ نا چھُنہٕ بچہِ کینٛہہ۔ یُس تۄہہِ بچہِ چھُو باسان، یا چھُ ظٲہرس منٛز لۄکُٹ بچہِ باسان، مگر امام حسین نا چھُ یُتُے کینٛہہ۔ تُہۍ کٔرِو سُہ وقت یاد، ہاں میانیو صحابو، ییٚلہِ عیسٲے آے در خدمت جناب محمد رسول اللہ۔ اے نبی، توحیدس پٮ۪ٹھ کرو کتھ، اے نبی، توحیدس پٮ۪ٹھ کرو کتھ۔ اگر تُہۍ مانان چھِو أسۍ چھِ نبی آخر الزمان، أسۍ حض چھِ مانان عیسیٰ علیہ السلام خداے سٕنٛدۍ اولاد۔ نبی لولاکو فرمو، ؤلِو الوہیتس پٮ۪ٹھ کرو کلام۔ ییٚلہِ ساری دلٲیِل علمی دِژ جناب محمد رسول اللہ۔ یِمو دوٚپ، اے نبی، أسۍ حض کرو تۄہہِ سۭتۍ مباہلہ۔ فرمووُکھ، ادٕ کِہیٖنۍ پرواے چھُنہٕ، کرو۔ اما قرآن مقدسن کوٚر بیان۔ قرآن مقدسن کوٚر حکم، اے نبی، فرمٲیِو یِمن لوٗکن، ییٚلہِ یہِ مباہلہٕ کرنہٕ خٲطرٕ تیار، مباہلہٕ چھِ ونان اکھ دپہِ بیٚیِس، وَلہٕ نارس منٛز ترٛاوو پان، یُس دزِ تہٕ سُہ گوٚو ہٲرِتھ، یُس نہٕ دوٚد سُہ گوٚو زیٖنِتھ۔ یِمو دوٚپُس، أسۍ کرو مباہلہٕ یِتھ کٲٹھۍ، أسۍ یِمو أکِس کھُلِس مٲدانس منٛز، تُہۍ تہِ کٔرِو دعا، أسۍ تہِ کرو دعا۔ تُہۍ تہِ کٔرِو دعا۔ اَمہِ ساتہٕ اوس دعا گژھان قبوٗل، نبی لولاکن ہُنٛد دعا فرماوُن۔ فرمووُکھ، أسۍ کرو لعنتُک دعا، نعوذ باللہ من ذلک۔ أسۍ کرو تبٲہی ہُنٛد دعا۔ یُس تباہ گژھِ دعا سۭتۍ، سُہ مۄکلیو۔ مگر پروردگار ذوالجلالن فرمو نبی لولاکس، فرمونس، ندعو أبناءنا وأبناءكم۔ ییٚتہِ چھُ اختلاف گژھان، دپان یِم چھِ شاہی ولایتن ہٕنٛدۍ اولاد۔ ییٚلہِ زن حدیثس اندر نبی لولاکو فرمو، امام حسنس تہٕ امام حسینس ما ؤنِو، یِم چھِ شاہی ولایتن ہٕنٛدۍ اولاد۔ یِہُنٛد نسب چھُ مےٚ سۭتۍ، یِہُنٛد مول چھُ، یِہُنٛد بابہٕ چھُ ڈائریکٹ جناب محمد رسول اللہ۔ کیٛازِ الحسین منی وأنا من، یا فرمو نبی لولاکو، فرمو، ہاں میانیو یارو، هو كجسمي، یا چھُ میون جسم مبارک، هو كدمي، هو كنفسي۔ اتھن گوٚو قرآن پاک کہِ نص سۭتۍ ثابت، یِم بنٲے نبی لولاکو پنٕنۍ اولاد۔ تِکیازِ میانیو بزرگو، ییٚتھن چھُ قرآن فرماوان، ندعو أبناءنا، اے نبی، بُلٲیوُکھ پنٕنۍ اولاد۔ أبناءنا، بُلٲیوُکھ پنٕنۍ۔ ییٚلہِ زن أسۍ، یہِ چھُ شہزادن ہٕنٛدِ خٲطرٕ استعمال، ابنا گوٚو جمع، چھا سمجھ یِوان؟ نواسن ہٕنٛدِ خٲطرٕ چھُ سبط تہِ گژھان استعمال۔ قرآن ہیٚکہِ ہا اسباط کٔرِتھ استعمال۔ قرآن پاک ہیٚکہِ ہا اسباط کٔرِتھ۔ مگر قرآن پاکن کوٚر نہٕ اسباط، بلکہ کوٚرُن ابنا۔ مگر نبی لولاک چھُ بُلاوان کٕمن؟ امام حسنس تہٕ امام حسینس۔ قرآن چھُ ثٲبت کران نص سۭتۍ کہِ یِتھ پٲٹھۍ حدیثس منٛز فرمو رسول کریمو، یِم چھِ میٲنۍ اولاد۔ یِہنٛز نسب چھِ مےٚ سۭتۍ ڈائریکٹلی جُڑان۔ یعنی یِم چھِ میٲنۍ اولاد۔ الحسین منی وأنا من الحسین۔ یِہنٛز نسب ہسا چھُ، یِہُنٛد مول چھُ ڈائریکٹ جناب محمد رسول اللہ صلی اللہ علیہ۔ قرآن پاکن کوٚر واضح، ییٚلہِ نبی لولاکو یِم بُلٲے۔ فاطمۃ الزہرا، شاہی ولایت علی المرتضیٰ، امام حسن تہٕ امام حسین علیہ۔ ییٚلہِ یِم بُلٲے، قرآنن فرمو، ندعو أبناءنا، اے نبی، تُہۍ فرمٲیِو یِمن لوٗکن، یِمن عیساین، ؤلِو، ییٚلہِ تۄہہِ مباہلہٕ چھُو کرُن، أسۍ ہا یِمو مٲدانس منٛز، تُہۍ تہِ بُلٲیوُکھ پنٕنۍ اولاد، بہٕ تہِ بُلاوکھ پنٕنۍ اولاد، وأبناءكم، تُہۍ تہِ بُلٲیِو پنٕنۍ۔ پتہٕ کرو دعا۔ پتہٕ کرو یِہنٛدسٕے نسبتس منٛز دعا۔ میانیو جوانو، میانیو بزرگو، وُنہِ چھُ امام حسین، امام حسن لۄکٕٹۍ۔ وُنہِ چھنہٕ تِمن چیٖزن ہٕنٛز پتہ یِمن پٮ۪ٹھ أسۍ صُبحن فخر کرو، یِمن پٮ۪ٹھ دپو أسۍ، ہُہ شخص ہسا چھُ اعلیٰ، یہِ شخص ہسا چھُ اعلیٰ۔ مگر امام حسین، امام حسن آو مباہلس منٛز نِنہٕ عیساین مخالف۔ اگر وُنہِ میچ لگہِ، تُہنٛدِ لاجِک چھُس بہٕ وَنان، اگر تُہنٛزِ سوسایٹی منٛز میچ، اگر گامہٕ لیولہِ ہُنٛد میچ آسہِ، اَتہِ آسن گامٕکۍ ساروی کھۄتہٕ بہتریٖن کھلٲڑۍ۔ اگر ڈسٹرکن ہُنٛد میچ آسہِ، اَتہِ آسن ضلعن ہٕنٛدۍ زٕ بٔڑۍ ٹیٖم، ہُتہِ تہِ آسن اَکہِ ضلعٕکۍ خاص لوٗکھ آمٕتۍ چُننہٕ، ییٚتہِ تہِ آسن خاص پلیئر۔ اہن حظ، یِمن نہٕ تگنٕے آسہِ، تِم ما یِن اَننہٕ؟ کوالٹی تہِ گژھِ نا آسٕنۍ، میچ چھُنہ زینُن، یہِ چھُنہ پننہِ ضلعٕچ۔ ییٚلہِ وۄنۍ مُلکن آسہِ میچ، تیٚلہِ آسہِ مُلکی سطحُک پروڈکٹ آسہِ نا، تیٚلہِ آسٮ۪کھ تِتھی پلیئر کٔرمٕتۍ تیار، یِم مُلکس منٛز ساروی کھۄتہٕ اصل۔ آج جو اختلاف ہو رہا تھا، وہ اسلام اور عیسائیت کے درمیان تھا، وہ خدا کی الوہیت پہ تھا۔ سُہ اوس خداے سٕنٛدِس الوہیتس پٮ۪ٹھ اختلاف۔ آج جو جیتنا تھا، وہ اسلام کی شبیہ کو جیتنا تھا۔ آز اوس توحید زینُن۔ آز کتھ اوس دفاع کرُن؟ اسلامس۔ اکہِ سایڈٕ اوس عیسائیتُک مذہب، بیٚیہِ سایڈٕ اوس اسلام۔ اوس نا؟ ہُم ٲسۍ دپان مباہلہٕ کرو، نبی لولاکو فرموو پٔکِو کرو۔ مگر جو لوگ اس کے لیے چنے گئے، یِم امہِ خٲطرٕ چُننہٕ آے۔ یِتھ پٲٹھۍ تُہۍ بلا تشبیہ بلا مثال مُلکی سطحس پٮ۪ٹھ پلیئر چھِو، وہ جو چنے، وہ میرے آقا نے فرمایا، ندعو ابناءنا، بہٕ انکھ پنٕنۍ اولاد۔ گویا اسلام کی شبیہ کے لیے ہر وقت سامنے حسین۔ ییٚلہِ اسلامُک الوہیتُک مقام اوس بچاونہٕ خٲطرٕ آسان، ییٚلہِ امِچ شان ٲس برقرار تھاوٕنۍ آسان، تیٚلہِ اوس مٲدانس منٛز ہمیشہ انان نبی لولاک امام حسین۔ تِکیازِ نبی قرآنن فرمو، ندعو ابناءنا و ابناءکم۔ پنٕنۍ اولاد ییٚلہِ مٲدانس منٛز وٕچھنہٕ آے، وُنہِ ٲسۍ نہٕ یِمو نمازٕ پرِمژ زیادٕ، وُنہِ ٲسۍ نہٕ تہجد پٔرمٕتۍ امام حسین علیہ الصلوۃ والسلام، وُنہِ ٲسۍ یِم معصوم بچہٕ۔ تۄہہِ چھا سمجھ یِوان؟ مگر میانیو جوانو، ییٚلہِ مٲدانس منٛز اننہٕ آے، نبی لولاکو ییٚلہِ یِمن، ییٚلہِ دپان عیسایو وٕچھ ییٖتیٛاہ خوٗبصوٗرت اولاد، میانیو بزرگو، عزیز ساتھیو، دپان یکدم فرمووُکھ، ہے، أسۍ نہ سا ہٮ۪کو نہٕ مباہلہٕ کٔرِتھ کینٛہہ۔ بدل کانٛہہ وقت۔ کیازِ فرمووُکھ، ییٚتہِ یِتھۍ خوٗبصوٗرت اولاد آسن، یِمن نزدیٖک ہیٚکہِ نہٕ خۄداے دُعا رد کٔرِتھ۔ یا تاشقند و شرف کے شہر میں ہر بام در حسین کا ہے، محبتوں کے گھرانوں میں گھر حسین کا ہے۔ زمیں کھا گئی کیا کیا بلند بالا درخت، ہرا بھرا اب بھی شجر حسین کا ہے۔ آز تہِ اگر کانٛہہ شجر ہرا بھرا چھُ، سُہ چھُ امام حسین علیہ الصلوۃ والسلام۔ اوے دوٚپ عاشقن، دوٚپُن، انسان کو بیدار تو ہو لینے دو، ہر قوم پکارے گی ہمارا ہے حسین۔ تُہۍ دِیِو بیدار گژھن انسانس، پرٛٮ۪تھ کانٛہہ قوم کیٛاہ پُکارِ؟ سونُے چھُ حسین۔ تۄہہِ ما چھُو باسان یہِ ٲکھِتھ؟ تۄہہِ ما چھُو باسان ٲکھِتھ یہِ پرٛٮ۪تھ کانٛہہ قوم پُکارِ؟ کھُلٲیِو تُہۍ، کیتھولک چرچ چھُ وٕنکٮ۪ن کرسچنن ہُنٛد، پادرین ہُنٛد۔ کیتھولک چرچ، ساروی کھۄتہٕ بوٚڑ چرچ۔ اتھ منٛز چھُ اکھ عیسٲے یُس ویسٹس منٛز چھُ روزان۔ دھیان تھٲیزیو مےٚ کُن۔ أمِس چھُ ناو فادر کرسٹیفر کیلو ہسی۔ أمۍ چھِ لیٚچھمٕژ زینب کبریٰ رضی اللہ تعالیٰ عنہس پٮ۪ٹھ کِتاب۔ کیٛاہ چھَن لیٚچھمٕژ؟ یہِ چھُ عیسٲے۔ یہِ چھُ گوٚمُت انسپائر اہل بیتن ہٕنٛزِ زندگی سۭتۍ، سیرتہٕ سۭتۍ۔ کٲشُر مُسلمان چھُ، مُبلِغ تہٕ مُقرر چھُ وُنہِ پننِس قومس ونان، مسواک کوٗتاہ بوٚڑ گژھِ آسُن۔ اس میں کوئی شک نہیں، مسواک کرنا سنت ہے۔ وُنہِ چھُ مُبلِغ تہٕ مُقرر ونان پننِس قومس، مسواک کتنا بڑا ہونا چاہیے، مگر بدقسمتی کے ساتھ یہ نہیں بتا دیا کہ امام قرطبی نے بتایا ہے کہ اہل بیت کے ساتھ محبت کرنا فرض ہے۔ کیُتھ فرض؟ یِتھ پٲٹھۍ نماز چھُ فرض، یِتھ پٲٹھۍ زکوٰۃ چھُ فرض، یِتھ پٲٹھۍ حج چھُ فرض۔ اور یاد رکھو، علماء نے بیان کیا، علماء ربانی نے بیان کیا۔ فرمووُکھ، اگر نمازِ، روزٕ، زکوٰۃ، حجس منٛز عذر یی درپیش، یہِ چھُ اسلامس منٛز قٲبلِ قبوٗل۔ اگر نمازِ منٛز گوٚو عذر پٲدٕ، أسۍ ہٮ۪کو نہٕ سیوٚد ؤتھِتھ نماز پٔرِتھ، گٔژھِتھ پرابلم چھُ نفرس، یہِ ہیٚکہِ پتھر بِہِتھ نماز۔ ان فرائض میں عذر قابل قبول ہے، مگر امام قرطبی چھُ لیکھان، دپان اہل بیت کی محبت میں عذر ناقابل قبول۔ اتھ منٛز چھُنہٕ قبوٗلٕے، کانٛہہ دپہِ مےٚ چھُ عذر، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ محبت اہل بیت رسول۔ نعوذ باللہ من غضب اللہ۔ میانیو بزرگو، عزیز ساتھیو، اوے چھُسو بہٕ ونان، کرسچن یِم وٕنکٮ۪ن تہِ کیتھولک چرچس منٛز بسان، غٲر مسلم دنیا اہل بیتن ہٕنٛز زندگی سۭتۍ انسپائر۔ مگر مسلمانس چھنہٕ پَیی کربلا کیٛاہ گوٚو، مسلمانس چھنہٕ پَیی امام حسین کیٛاہ گوٚو، مسلمانس چھنہٕ پَیی زینب کبریٰ کس گٔے، مسلمانس چھنہٕ پَیی عباس علمبردار کُس گوٚو، مسلمانس چھنہٕ پَیی کربلا کِس میدانس منٛز کم معصوم سکینہ کس گٔے، یِم شہید گٔے در دربارِ حضرت اللہ۔ شہید۔ میانیو بزرگو، یِہوٚے چھُ کتاب لیکھان، یہِ چھُ غٲر مسلم، ویسٹس منٛز روزان۔ یہِ حظ ویسٹس منٛز چھُ روزان، یہِ ساؤتھ افریقہُک چھُ، اٹلی منٛز چھُ وٕنکٮ۪ن بسان۔ کتہِ؟ أمِس چھُ ناو فادر کرسٹوفر کیلو۔ یِہوٚے چھُ کتاب لیکھان زینب کبریٰ ہس پٮ۪ٹھ ریسرچ کرنہٕ پتہٕ۔ اتھ کتابہِ چھُ تھاوان ناو انسپائر گٔژھِتھ، ہاف آف my heart, میون نصف دل۔ بیٚیہِ کیٛاہ چھُ؟ کرسچن چھُ وٕنکٮ۪ن۔ غٲر مسلم دنیا چھُ امام حسینن ہٕنٛز زندگی سۭتۍ انسپائر، مگر مسلمان چھُ یِمنٕے دہن دۄہن چھُ سون مبلغ ڈسکس کران، تذلیل تہٕ تکفیر کران پانہٕ ؤنۍ، یِمنٕے دۄہن منٛز بناوان بحثُک موضوع۔ مسلمانس چھُنہٕ اویئر کران کینٛہہ کربلا کیا گوٚو، جہاں ہمارے لیے ذکر حسین واجب ہے، جہاں ہمارے لیے فکر حسین واجب ہے، وہاں ہمارے لیے یہ بھی ضروری ہے کہ أسۍ سمجھو امام حسینن ہٕنٛز عمل کیٛاہ چھِ۔ امام حسینن ہٕنٛز فکری عمل کیٛاہ چھُ؟ امام حسین کیٛاہ پیغام چھُ اَسہِ دِوان کربلہٕ کِس مٲدانس منٛز؟ عملہِ ہُنٛد پیغام۔ تُہۍ چھِو سمجھ یِوان؟ یُس نفر مبارک چھُ تٔمِس، یُس أزکٮ۪ن دۄہن منٛز یاد کرِ، دپہِ، بہٕ ہسا کڑٕ تریش نٮ۪بر کُن، کانٛہہ تریشہِ ہوٚت چیٚیہِ، کانٛہہ چیٚیہِ وتہِ پکوُن تریش، یہِ چھُ ثواب پرٛٮ۪تھ دۄہ۔ تِکیٛازِ رسول کریمو فرمو، قیامتٕکۍ دۄہ آسہِ اکھ یِوان جہنمس نِنہٕ، بیٛاکھ پرٛزنایس، سُہ آسہِ جہنمس گژھان، ہُہ آسہِ جنتس کُن پکناونہٕ یِوان۔ دپٮ۪س، ہے، ووٚنمیا گاش، اکہِ دۄہ اوسُکھ سانہِ دروازِ پکان، مےٚ دِژایی۔ رۄب دپٮ۪کھ، ہو، أمۍ چھُ أمِس احسان کوٚرمُت، گٔژھِو امہِ احسانہٕ بدلہٕ نیٖہُن یہِ تہِ۔ گوٚو، تریش دِنۍ چھِ رٕژ کٲم۔ یہِ آز کر تہٕ صُبحن کر تہٕ میٖلادس پٮ۪ٹھ کر تہٕ محرمس پٮ۪ٹھ کر تہٕ جب بھی آپ کسی کو پانی پلاؤ گے، یہ جائز ہے۔ گوٚو، مبارک چھُ تٔمِس جوانس، ییٚمۍ جوانن آز تریش نٮ۪بر کُن بٲگرٲو۔ مگر میرے جوان کو اتنا بھی یاد رکھنا ہے، یہ وہی حسین ہے جس نے 9 ذی الحج کو ان ظالموں سے ایک رات پھر مانگی، کہا، میں ایک بار پھر اللہ کا حق سجدوں میں ادا کروں۔ بہٕ چھُس بیٚیہِ اَکہِ پھِرِ یژھان رات گُزارٕنۍ سجدن منٛز در دربارِ حضرت علی۔ نعوذ باللہ، یُتھ نہٕ کانٛہہ دَپہِ بھیٖک موٚنگُن یِمن، دوٚپنکھ مےٚ دِیِو راتھ۔ یہِ اوس نہٕ بھیٖک کینٛہہ، یہِ اوس بیٚیہِ اَکہِ لَٹہِ وَتھ دِوان یِمن بے غیرتن، یِمن ظٲلمن اوس بیٚیہِ اَکہِ لَٹہِ دِوان وَتھ امام حسین۔ ہتو وُنہِ تہِ چھُو بیٛاکھ راتھ، ؤلِو اگر ہیٚکِو بچٲیِتھ پنُن پان تہٕ بچٲیِو، وُنہِ تہِ چھُو وقت، بچٲیِو پنُن پان۔ مہ کٔرِو تٔمِس حسینس سۭتۍ علیہ الصلوۃ والسلام، ییٚمِس تاجدارن فرمو، ہو کجسمی، ہو کدمی، ہو کنفسی، ییٚمِس نبی لولاکو فرمو، الحسین منی وانا من الحسین۔ یا دٔپِو دوٚیمٮ۪ن لفظن منٛز اوس امام حسین یِمن بے غیرتن غیرتُک چیلنج کران۔ ہو، تُہۍ چھِو لچھِ بٔدۍ فوجی جمع، میں 72 لوگوں پہ ایک عیال آپ کے سامنے ہوں، ایک خاندان آپ کے سامنے ہوں۔ آؤ، اگر ابھی کوئی اور بھی رہا ہے، اس کو بھی جمع کرو۔ پھر بھی آپ ناکام ہو جاؤ گے، اگر زندہ رہے گا تو حسین ہو۔ تیٚلہِ تہِ مٔرِو تُہۍ۔ اگر زِندٕ روزِ، سُہ آسہِ امامِ۔ بیٛاکھ راتھ دِمو، اگر بیٚیہِ تہِ چھُو کانٛہہ اور، سُہ تہِ أنِو۔ سُہ تہِ رلٲوہُن، لٔڑِو میدانِ کارزارس منٛز امام حسین علیہ الصلوۃ۔ مگر میانیو بزرگو، غیر مسلم چھُ لیکھان، کرسچن چھُ لیکھان کتاب، کتاب چھُ لیکھان زینب کبریٰ ہس پٮ۪ٹھ ییٚلہِ انسپائر چھُ گژھان۔ میانہِ ماجہِ بیٚنہِ چھُ بنٲومٕژ رول ماڈل، بالی وُڈٕچ ہیروین، مگر میانہِ ماجہِ بیٚنہِ چھَنہٕ پَیی زینب کبریٰ کۄس۔ کرسچن چھُ کران ریسرچ، پتہٕ چھُ گژھان انسپائر کمہِ سۭتۍ؟ زینب کبریٰ سٕنٛدِ کمہِ سۭتۍ؟ کردار سۭتۍ، سیرت سۭتۍ۔ مگر میٲنۍ موج بیٚنہِ چھِ ونان پننِس پانس فاطمہ، میٲنۍ موج بیٚنہِ چھِ پننِس پانس ونان عائشہ، میٲنۍ موج بیٚنہِ چھِ پننِس پانس ونان مسلمان ناو، مگر میانہِ ماجہِ بیٚنہِ چھَنہٕ پَیی زینب کبریٰ کۄس گٔے۔ میانہِ ماجہِ بیٚنہِ چھَنہٕ پَیی میٲنۍ رول ماڈل فاطمہ زہرا۔ دپان أمِس آو پرٛژھنہٕ، أمِس غیر مسلم کرسچن آتھرس، دوٚپٮ۪س، اگر ژےٚ لیٚچھمٕژ چھَتھ کِتاب زینب کبریٰ ہس پٮ۪ٹھ، اتھ چھُ تھوٚمُت ناو ہاف آف my heart. میون نٮ۪صٕف جگر، میون نٮ۪صٕف دِل۔ یہِ نٮ۪صٕف دِل کیٛاہ چھُ؟ نٮ۪صٕف اگر زینب کبریٰ چھے، نٮ۪صٕف دِل کُس چھُے؟ دپان دوٚپنکھ، ہتو نٮ۪صٕف دِل چھُ لیٚچھمٕژ بیٛاکھ کِتاب، سۄ چھَن لیٚچھمٕژ غازی عباس۔ یُس عباس علمبردار اوس، تُہۍ چھا سمجھ یِوان؟ امہِ ساتہٕ تہِ کٔر یِمو لوٗکو سۄ سازش جو آج ہمارے مسلمانوں کے درمیان کی جا رہی ہے۔ یہ آج کا وقت نہیں ہے مسلمانوں کو ڈیوائیڈ اور رول کی پالیسی کی جائے۔ ڈیوائیڈ چھِ کران، پتہٕ چھِ کران اَسہِ پٮ۪ٹھ رول، چھِنہ کران؟ گۄڈٕ کران اَسہِ ڈسٹرب، پتہٕ کران اَسہِ پٮ۪ٹھ طاقت۔ یہِ چھَنہٕ أزِچ پالیسی کینٛہہ، یہِ چھِ روٗزمٕژ تَمہِ ساتہٕ تہِ کربلہٕ کِس مٲدانَس منٛز تہِ۔ اَتہِ تہِ دِژٕکھ یہِ کرٛٮ۪کھ، اَتہِ تہِ آو اکھ، یِمن دوٚپنکھ، ہے، اَتہِ چھِنہ میٲنۍ تہِ رِشتہٕ دار، اَتہِ چھِ میٲنۍ تہِ رِشتہٕ دار۔ تِمن منٛز اوس رِشتہٕ دار یِوان غازی عباس علمبردار۔ دپان یِمو دوٚپ، اَسہِ مِلے وقت، أسۍ کرہوکھ یِم ڈِوایڈ، 72 نفر تہِ کرہوکھ ڈِوایڈ۔ یِمو دِژ کرٛٮ۪کھ صُبحن، دوٚپُکھ، ہے، یِم فلٲنی رِشتہٕ دار چھِ، تِمن ہٕنٛدِ خٲطرٕ گوٚو امان۔ یعنی یِم زٕ یِن ژٔلِتھ، یِم گژھن ڈِوایڈ، مگر امام حسین نے قیامت کے صبح تک مسلمانوں کو یہ چیز سکھا کے رکھی ہے، لوگو، مرنا مٹنا، کبھی مسلمانوں کے درمیان اختلاف نہ پیدا کرنا، ڈِوایڈ نہ ہونا۔ دپان یکدم درٛاو غازی عباس علمبردار، دوٚپنکھ، ہتو بے غیرتو، تُہۍ چھِوا دپان عباس علمبردار ژلہِ ترٲیِتھ امام حسینس؟ ایسا ہو نہیں سکتا، بہٕ ہٮ۪کن نہٕ ترٲیِتھ خانوادۂ رسول۔ ییٚلہِ نہٕ امام حسینس امان آسہِ تہٕ میں کس کھیت کی مولی ہوں؟ بہٕ ترٛاوَن حضرت امام حسین علیہ الصلوۃ والسلام۔ بہٕ کرٕ تۄہہِ گُزٲرِش، اتھ فرمو امام حسین علیہ الصلوۃ والسلام، فرمووُکھ، 9 محرم، 10 محرم، یِم میٲنۍ جانثار کربلہٕ کِس مٲدانس منٛز ٲسۍ۔ امام حسینو فرموو یہِ، فرمووُکھ، یِم ٲسۍ تِتھ پٲٹھۍ شہادت خٲطرٕ تیار، تِتھ پٲٹھۍ ٲسۍ شہادت خٲطرٕ، توجہ چھُوا مےٚ کُن؟ تِتھ پٲٹھۍ ٲسۍ شہادت خٲطرٕ تیار، یِتھ پٲٹھۍ دۄد چٮ۪وان وول بچہٕ چھُ ماجہِ لاران دۄد چٮ۪نہٕ خٲطرٕ، تِتھے پٲٹھۍ ٲسۍ یِم لاران مرنہٕ خٲطرٕ، شہادت خٲطرٕ امام حسین سٕنٛدِ خٲطرٕ۔ دوٚپُن، میں نے کوئی ایسا خاندان نہیں دیکھا ہے، یُتھ محبت میٲنۍ جانثار کربلاہس منٛز مےٚ سۭتۍ کران۔ میانیو جوانو، میانیو بزرگو، أمِس آو پرٛژھ۔ بہٕ کرٕ تۄہہِ گُزٲرِش اکھ۔ آز چھُ یتھ تُہنٛزِ مسجد شریفس منٛز تۄہہِ باسان کینٛہہ نوٚو؟ یا آسِوٕ بہٕ باسان، نتہٕ چھُو ٹاٹھ باسان۔ بہٕ تہِ چھُس نوٚوُے، چھُس نا؟ یتھ اندر چھِ اکھ یِمو ترٲومٕژ یتھ میٹنگ، یہِ چھُنہٕ وۄنۍ أکسٕے پیٖر صٲبس تھاوو أسۍ حوالہٕ کٔرِتھ، سُہ گوٚو پتہٕ بے غٲرتی ہُنٛد مقام۔ تہٕ دوٚیِم چیٖز چھُ یِمو زٕ اے سی لٲگمٕتۍ تُہنٛدِ خٲطرٕ راتھ، تِکیازِ یتھ منٛز اوس گژھان گرم زیادٕ، گرمی ہٕنٛز ٲس تٔپِش اوترٕ تام زبردست، خۄدایَن کوٚر رحم۔ بیٚیہِ اَکہِ لَٹہِ ہٲیِن پروردگار رحمتِ باران۔ تہٕ مگر بہٕ کرٕ تۄہہِ گُزٲرِش، یِمن لُکن خۄدایَن اہلِ ثروتن دیُتمُت چھُ، ناو لیکھِتھ گژھن تِم پیٖر صٲبس نِش رۄپیس 10,000، 5,000، ییٚمِس یہِ حُب آسہِ جمع کرٕنۍ۔ بہٕ وٕچھِ سُہ لِسٹ، پتہٕ چھُو تُہۍ دپان، "نہ حظ، ژٕ کیازِ گوکھ اور؟" تیٚلہِ آسہٕ بہٕ پتہٕ گوٚمُت اورٕ، ییٚلہِ بہٕ وٕچھِ یِم لُکھ مےٚ پتہٕ پٔتۍ کِنۍ فون چھِ کران، "نہ حظ، پٔتِم جُمعہ، پٔتِم جُمعہ، یہِ چھِ گژھان زیادتی۔" تِمنٕے لُکن ہُنٛد لِسٹ وٕچھِ بہٕ، تِمو چھا یتھ منٛز اتھٕ بٹومُت کِنہٕ؟ بیٚیہِ چھِ تُہنٛز مسجد، تۄہہِ چھُو حق، تۄہہِ پزِوٕ یتھ واتُن۔ تۄہہِ چھا سمجھ یِوان؟ یِم دۄنوَے چیٖز ٲسۍ ییٚمِچ ضروٗرت، یِم یِمو کرمٕژ چھِ۔ مےٚ چھُ اُمید واثق، تُہۍ سٲری کٔرِو اتھ منٛز مدد۔ اللہ رب العزت ہاوِ دیٖن دُنیاہُک بہار، صحتُک بہار۔ فرماوان أمِس غٲر مُسلمس آو پرٛژھنہٕ، ووٚنہس، ہے، نٮ۪صٕف ہارٹ اگر ژےٚ، زینب کبریٰ ہس پٮ۪ٹھ کِتاب لیٚچھِتھ، ہاف آف my heart, نٮ۪صٕف دِل کتہِ چھُے؟ دوٚپنکھ، نٮ۪صٕف دِل چھُ میون غازی عباس علمبردار۔ أمِس پٮ۪ٹھ لیٚچھِن بیٛاکھ کِتاب، دی آوُٹ رائیڈر۔ اتھ تھوٚو ناو دی آوُٹ رائیڈر۔ اتھ کِتابہِ منٛز چھُ أمۍ، آوُٹ رائیڈر چھُوا پتہ کٔمِس چھِ ونان؟ ییٚلہِ کانٛہہ شہنشاہ چھُ نیران، تٔمِس چھُ آسان پنُن پروٹوکال۔ چھُس نا آسان؟ دپان پتہٕ چھُ آسان أمِس برونٛٹھ برونٛٹھ سکاٹ پکان پکان۔ سکاٹ آسان، پتہٕ برونٛٹھ چھُنہ آسان سکاٹ، یُس بادشاہ آسہِ، شہنشاہ آسہِ۔ پتہٕ چھُ پکان یہِ، أمِس چھُ آسان بُتھِ بُتھِ اکھ آوُٹ رائیڈر، خاص نفر۔ تۄہہِ چھا سمجھ یِوان؟ یُس یہِ سورُے چھُ سنبھالان، یہِ پروٹوکال چھُ سورُے سنبھالان۔ دپان أمۍ چھِ لیٚچھمٕژ أمِس پٮ۪ٹھ کِتاب دی آوُٹ رائیڈر۔ یہِ چھُ دپان، یہِ آوُٹ رائیڈر ہسا اوس کربلُک غازی عباس علمبردار رضی اللہ، امام حسین۔ تِکیازِ امام حسینس فرمو، امام حسین چھُ شاہ است حسین، بادشاہ است حسین۔ تۄہہِ چھا سمجھ یِوان؟ شاہ است حسین، بادشاہ است حسین۔ شاہ چھُ آسان کُنہِ مخصوٗص علاقُک۔ تُہۍ ٲسِو دپان شاہ تہِ گوٚو بادشاہ، بادشاہ تہِ گوٚو شاہ۔ نہ، نہ۔ شاہ چھُ آسان کُنہِ مخصوٗص شہرُک، مگر بادشاہ چھُ آسان پوٗرٕ کائناتُک۔ سمجھ چھو یِوان؟ اوے دوٚپنس شاہ است حسین۔ یتھ کربلاہس منٛز وٕچھو، تتہِ چھُکھ ژٕ شاہ۔ شاہ، بادشاہ است حسین۔ ییٚلہِ پوٗرٕ ورلڈس نظر دِمو، تیٚلہِ چھُکھ بادشاہ تہِ ژٕے، امام حسین علیہ الصلوۃ والسلام۔ بہٕ کرٕ تۄہہِ گُزٲرِش، میانیو بزرگو، عزیز ساتھیو، اسہِ پزِ یہِ حق کرُن ادا کہِ أسۍ روزو ہمیشہِ امام حسین علیہ الصلوۃ والسلامس سۭتۍ محبت، اہل بیتن سۭتۍ محبت کران۔ یہِ چھُ وٲجِب سانہِ خٲطرٕ۔ علماء چھِ فرماوان، یہِ چھُ فرض سانہِ خٲطرٕ۔ اسہِ پزِ یہِ حق کرُن ادا۔ اور سُہ ہیٚکہِ نہٕ ٲسِتھ اہل بیتن ہٕنٛدِ محبتُک دعویدار، یُس نہٕ صحابن ہٕنٛدِ محبتُک دعویدار آسہِ۔ یِم چھِ دۄنوَے چیٖز لٲزم و ملزوم۔ یُس اہل بیتن ہٕنٛز گُستٲخی کرِ، زیادتی کرِ، بے ادبی کرِ، سُہ ہیٚکہِ نہٕ صحابن ہُنٛد داغدار ٲسِتھ۔ یِم چھِ دۄنوَے چیٖز لٲزم و ملزوم۔ وہی حسین کا ہوگا جو ابو بکر صدیق کا ہوگا رضی اللہ تعالیٰ عنہ۔ چھا سمجھ یِوان؟ یُس یِمن یادگار رسول صلی اللہ علیہ وسلمن ہُنٛد آسہِ، یِہوٚے چھُ تمیٖز، یِہوٚے چھُ طریٖقہٕ، یِہوٚے چھُ اعتدال اسہِ دیُتمُت پننیو اسلافو، قدماو، کبراو، علماو، 1400 ؤری ہٮ۪تھ یِہوٚے دیُت اسہِ امام حسین، امام حسن علیہ الصلوۃ والسلام۔ بہٕ کرٕ تۄہہِ گُزٲرِش، مگر یاد تھٲیزیو، یاد تھٲیزیو، یِمو یِمو پتھ کُنتھ اہل بیتن ہٕنٛدِس محبتس منٛز پنُن پان چھُ لُٹومُت، تِمن چھُ جیل پیٚمٕتۍ وٕچھِنۍ، یتھ منٛز امام ابو حنیفہ علیہ رحمہ چھُ، یتھ منٛز امام مالک علیہ رحمہ چھُ۔ تُہۍ چھا سمجھ یِوان؟ یتھ منٛز امام نسائی چھُ، یتھ منٛز امام شافعی زخمی آو کرنہٕ۔ وجوہات ٲسۍ یِہے، یِم ٲسۍ اہل بیتن سۭتۍ محبت کران۔ اوے کرٕ بہٕ تۄہہِ گُزٲرِش، بروز حشر ہم سب کا سہارا ابن حیدر ہے۔ بروز حشر ہم سب کا سہارا ابن حیدر ہے، یہ حبیب رب عالم کا دلارا ابن حیدر ہے۔ یزیدی فوج کا جھنڈا تمہارا ہے، مبارک ہو۔ یزیدی فوج کا جھنڈا تمہارا ہے، مبارک ہو۔ یُس دپان ہے یزیدی فوج سُنٛد جھنڈٕ گوٚو میون، تٔمِس ٲسِن سُے جھنڈٕ مبارک۔ ہمیں اتنا ہی کافی ہے، ہمارا ابن حیدر ہے۔ اسہِ چھُ یُتُے کٲفی۔ سون چھُ امام حسین علیہ الصلوۃ، سٲنۍ چھِ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ بہٕ کرٕ تۄہہِ گُزٲرِش میانیو بزرگو، اکھ چیٖز چھُ لٲزم ملزوم تۄہہِ نظرن اندر تھاوُن۔ زٕ بٔڑۍ پیغام دِتۍ امام حسین علیہ الصلوۃ والسلامو کربلہٕ کِس مٲدانس منٛز، یِمن پٮ۪ٹھ سٲنِس مُسلمانس برابر بغور نظر گژھِ آسٕنۍ۔ أزکِس دۄہس پٮ۪ٹھ ییٚمہِ سوشل میڈیاہٕکۍ ذٔریعہٕ کرٕ بہٕ تۄہہِ گُزٲرِش، اکھ چھُ امنُک پیغام دِوان امام حسین علیہ الصلوۃ والسلام۔ پنُن اہل و عیال دِتھ۔ وٕچھِو، کانٛہہ چھُ رۄپیہِ لچھ، رۄپیس 10 لچھ دِوان خۄداے سٕنٛدِ وتہِ منٛز۔ أمِس چھِ دپان اہلِ ثروت، چھِس نہ حض دپان؟ دپان، ہے، وٕچھ حض، وٕچھ حض، کس چھِ ونان خۄداے سٕنٛدِ وتہِ منٛز دِنہٕ وول، خٲرات کرن وول۔ یِم گٔے عام خٲرات۔ امام حسین چھُ سُہ حسین، ییٚمۍ پنُن سورُے اہل و عیال خٲرات کوٚر در دربارِ حضرت۔ نیٚچوٗ خٲرات کرُن چھُنہٕ سہل۔ یہِ پرٛژھِو تِمن، یِمو نیٚچوٗ آسہِ خۄداے سٕنٛدِ وتہِ منٛز دیُتمُت۔ یہِ پرٛژھِو تِمن، یِمو پنُن عیال خۄداے سٕنٛدِ وتہِ منٛز لُٹوو۔ دوٚیِم پیغام چھُ عملی جدوجہدُک پیغام۔ یعنی مسلمانس پزِ نہٕ کُنہِ تہِ محاذس پٮ۪ٹھ عمل ژھٕنٕنۍ ترٲیِتھ۔ امام حسین دوٚپُن، علی بابا، نبی نانا، قیادت ہو تو ایسی ہو، گلا سجدے میں کٹوانا، شہادت ہو تو۔ مگر تُہۍ وٕچھِو، سجدس منٛز اوس امہِ ساتہٕ تہِ شہید کربلا امام حسین علیہ الصلوۃ۔ یُس مسلمان تریش تہِ کڑِ مبارک ٲسنس، مگر نماز آسٮ۪س نہٕ صبحٕچ پتہ کِہیٖنۍ، دِگر آسٮ۪س نہٕ پَیی، عصر آسٮ۪س نہٕ پَیی، یِم چیٖز آسنس نہٕ پتہ، عملی جدوجہدس منٛز آسہِ پتھ۔ تہٕ أسۍ ہٮ۪کو نہٕ ؤنِتھ أمِس مسلمانس کیٛاہ آسہِ حال۔ یاد تھٲیزیو، یِم چھِ زٕ چیٖز، کردارِ حسین تہٕ کردارِ یزید۔ اگر أسۍ وٕچھو، یزید اوس نہٕ مسجد کران مسمار، سُہ اوس نہٕ بُتن کران پوٗجا، سُہ تہِ اوس نماز پران، سُہ تہِ اوس مسجد بناوان، مگر کردار اوس تٔمۍ سُنٛد، سُہ اوس ظُلمس کران سپورٹ، سُہ اوس غریٖب سُنٛد حق کھیاوناوان، سُہ اوس شراب کران عام، سُہ اوس تِم چیٖز کران پننہِ خٲطرٕ جٲیز یِم شریعت مطہران حرام کٔرۍ۔ گوٚو، ییٚلہِ أسۍ پننہِ سوسایٹی نظر دِمو، نعرٕ چھِ أسۍ دِوان حسین سُنٛد، گفتار چھُ اَسہِ امام حسین سُنٛد، مگر کردار چھُ سون یزید سُنٛد۔ یِم زٕ چیٖز ہیٚکن نہٕ متضاد ٲسِتھ۔ جو حسین کا ہوگا، وہ عملی طور بھی حسین کا ہوگا۔ وما علینا الا البلاغ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔